بسم اللہ الرحمن الرحیم۔ پیارے بچو، راتھ پریو اَسہِ ییٚمہِ جایہِ پٮ۪ٹھ یوٚتامَتھ۔ آز پرو أسۍ اَمہِ برونٛٹھ کُن سبق۔ تہٕ سون مضموٗن چھُ اُردو، موضوع چھُ گیہوں کا دانہ، یِہوٚے چھِ أسۍ پران۔ اب اس بوڑھے کسان کو بھی حاضر کیا گیا، لہذا اوٚنُکھ تٔمِس بٕڑٕ کِسان سُنٛد، تٔمِس بٕڑٕ زٔمیٖندار سُنٛد مول، یعنی ترٛیٚیِم نفر اوٚنُکھ وۄنۍ یِمو۔ بادشاہَن اَننوو ترٛیٚیِم نفر، ترٛیٚیِم بٕڑٕ۔ گۄڈٕ أنِن اَکھ، پَتہٕ اوٚنُن تٔمۍ سُنٛد مول، وۄنۍ اوٚنُن تٔمۍ سُنٛد مول۔ وہ دربار میں جوانوں کی طرح بغیر کسی سہارے کے چلتا ہوا آیا۔ دَپان یُس یہِ ترٛیٚیِم آو، ترٛیٚیِم بٕڑٕ، یہِ ہسا آو دربارس منٛز جوان سٕنٛدۍ پٲٹھۍ۔ وارٕ تھٲیزیو بیٹو یاد کہِ اَتھ کیٛاہ مقصد چھُ۔ گۄڈٕنیُک اوس بالکل بٕڑٕ، تٔمۍ سُنٛد مول اوس تٔمۍ سٕنٛدِ کھۄتہٕ تھوڑا جوان، صحتَس منٛز تکڑٕ۔ تٔمۍ سُنٛد مول چھُ وۄنۍ باسان یِمو دۄیو کھۄتہٕ جوان۔ اَتھ آسہِ کینٛہہ وجہ، یہِ چھُ کینٛہہ مقصد، کیٛازِ کہِ یہِ کیٛازِ چھُ یوٗتاہ صحت یاب؟ خاص خیال تھٲیزیو، تاکہِ اَسہِ لَگہِ پَتہ کہِ پرٛٲنِس زمانَس تہٕ أزِس زمانَس منٛز کیٛاہ فرق چھِ، پرٛٲنِس کھٮ۪نَس چٮ۪نَس تہٕ أزکِس کھٮ۪ن چٮ۪نَس منٛز کیٛاہ فرق چھِ۔ وۄنۍ اوٚنُکھ یہِ أمۍ سُنٛد مول، دوٚیمِس بٕڑٕ سُنٛد مول اوٚنُکھ، یۄس آو جوان سٕنٛدۍ پٲٹھۍ۔ اس کے ہاتھ پاؤں مضبوط تھے، أمۍ سٕنٛدۍ اَتھٕ تہٕ زنٛگہٕ چھِ، اَتھٕ کھۄر چھِ مضبوٗط۔ اس کی آنکھوں میں چمک تھی، تٔمۍ سٕنٛزن أچھن منٛز چھِ یِوان روشنی۔ اور وہ بہرا بھی نہ تھا، وہ بہرا بھی نہ تھا، سُہ اوس نہٕ زوٚر تہِ، یعنی زوٚر تہِ اوس نہٕ کینٛہہ۔ راجا نے گیہوں کا دانہ اس کے ہاتھ میں دیا، راجن دیُت وۄنۍ یہِ کٕنکہٕ پھوٚل أمۍ سٕنٛدِس اَتھَس منٛز۔ کٔمۍ سٕنٛدِس اَتھَس منٛز؟ أمِس دوٚیمِس بٕڑٕ سٕنٛدِس اَتھَس منٛز۔ اس نے جیسے ہی اس گیہوں کو ہاتھ میں لیا تو مارے خوشی کے اچھل پڑا۔ یہِ ہسا گوٚو خوشی سۭتۍ تھوٚد ؤتھِتھ۔ یعنی تھوٚد گوٚو ؤتھۍ ؤتھۍ یہِ خوشی سۭتۍ، ییٚلہِ أمۍ یہِ کٕنکہٕ پھوٚل وُچھ۔ اور بولا، ووٚنُن، یہ تو میرے زمانے کا گیہوں ہے، یِم ہسا چھِ میانہِ زمانُک کٕنٕک۔ یعنی کہِ یُس یہِ أزیُک کٕنکہٕ پھوٚل چھُ، یہِ چھُ میانہِ زمانُک کٕنٕک، یہِ کٕنٕک حظ اوسُس بہٕ وۄپداوان۔ راجا نے پوچھا، راجن ووٚننَس، بڑے دادا، کیا آپ بتا سکتے ہیں کہ ایسے گیہوں کب اور کہاں پیدا ہوتا تھا؟ راجا، بڑے دادا، یعنی کہِ بڑِ بٕڈِ بَبا، بڑا دادا گوٚو ہُمِس مٲلِس، تِم ترٛیٚیِم چھُ یہِ۔ گۄڈٕ اوٚنُکھ لٔڑکہٕ، سُہ تہِ اوس بٕڑٕ، پَتہٕ اوٚنُکھ تَسُنٛد نیٚچوٗ، سُہ تہِ اوس بٕڑٕ، پَتہٕ اوٚنُکھ وۄنۍ یِہُنٛد، أمۍ سُنٛد مول۔ أمِس چھِ وَنان یہِ بڑا دادا۔ دَپان چھِ، کیٛاہ ژےٚ چھیا پَتہ یہِ کَرُک تہٕ کَرُک، کَتیُک تہٕ کَرُک کٕنکہٕ پھوٚل چھُ؟ کِسان کیٛاہ وَنٮ۪س؟ کِسان بولا، ووٚنُس أمۍ بٕڑن۔ کیٛاہ ووٚنُس؟ مہاراجا، میرے زمانے میں ایسا گیہوں ہر جگہ ملتا تھا۔ دَپان چھُس، جناب مہاراجا، بادشاہ، میٲنِس زمانَس منٛز ہسا اوس پرٛٮ۪تھ کُنہِ جایہِ یُتھ کٕنٕک آسان۔ اور بویا جاتا تھا، بیٚیہِ ٲسۍ وَوان أسۍ۔ بَنان تہِ ٲسۍ، وَوان ٲسۍ۔ میں نے اپنے جوانی میں ایسا گیہوں بویا بھی ہے اور کھایا بھی ہے۔ مےٚ ہسا چھُ پننہِ جوٲنی منٛز یہِ کٕنٕک ووٚومُت تہِ تہٕ کھیوٚمُت تہِ۔ کیٛاہ چھُم کوٚرمُت؟ پننہِ جوٲنی منٛز چھُ مےٚ یہِ کٕنٕک ووٚومُت تہِ تہٕ کھیوٚمُت تہِ۔ راجا نے پوچھا، بادشاہن ووٚننَس، راجا گوٚو بادشاہ، بڑے دادا، کیا ایسا گیہوں بازار میں بکتا تھا؟ کیٛاہ یوٗتاہ بوٚڑ کٕنٕک اوسا بازرَس منٛز کٕنان؟ یعنی یہِ اوس آسان سیل گژھان، تُہۍ ٲسوا ہٮ۪کان یہِ بازرَس منٛز کٕنِتھ یوٗتاہ بوٚڑ کٕنکہٕ پھوٚل؟ کُس چھُس وَنان؟ راجا، بادشاہ چھُس وَنان۔ بادشاہ چھُس وَنان، دَپان چھُس، ژٕ وَن سا مےٚ، راجا نے پوچھا، بڑے دادا، کیا ایسا گیہوں بازار میں بکتا تھا؟ کیٛاہ یوٗتاہ بوٚڑ کٕنٕک اوسا بازرَس منٛز کٕننہٕ یِوان؟ یہِ کٔمِس چھُ وَنان؟ یہِ چھُ وَنان أمِس بٕڈَس۔ کَس بٕڈَس؟ ترٛیٚیِمِس بٕڈَس۔ وارٕ تھٲیزیو دھیان۔ گۄڈٕنیُک آیاکھ اَکھ، سُہ تہِ اوس پرٛون زٔمیٖندار بٕڈٕ، دۄنوَے أچھ آسہٕ بیکار، بیٚیہِ اوس پَکان دۄن لورٮ۪ن ہٕنٛدِس سہارَس پٮ۪ٹھ۔ پَتہٕ اوٚنُکھ تٔمۍ سُنٛد مول، تَس ٲس اَکُے أچھ بیکار، أکِس ٲس لایٹ یِوان۔ پَتہٕ اوٚنُکھ، بیٚیہِ اوس پَکان أکسٕے لورِ پٮ۪ٹھ۔ وۄنۍ اوٚنُکھ ترٛیٚیِم أمۍ سُنٛد مول۔ ییٚمِس نہٕ چھِ لوٗر، نہ چھَس یہِ ہسا أچھ بیکار، نہ چھَس کَن بیکار، یہِ چھُ بالکل ہَٹا کَٹا جوان۔ اَتھ چھُ بیٹا خاص مقصد کہِ تِم پرٛانہِ زمانٕکۍ لُکھ، تِم کیٛاہ ٲسۍ کھٮ۪وان، تِم کوٗتاہ صاف سُتھرٕ ٲسۍ کھٮ۪وان۔ کانٛہہ مِلاوَٹ ٲس نہٕ آسان یِتھ پٲٹھۍ آز مِلاوَٹ چھِ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز۔ یُس تہِ چیٖز أسۍ بازرُک اَنو، تَتھ منٛز چھِ آسان مِلاوَٹ۔ اور یِم ییٚلہِ پنٛنِس وقتَس منٛز کھٮ۪وان ٲسمٕتۍ، یہِ چھُ اوسمُت آسان بالکل شُدھ تہٕ صاف۔ تَوَے چھُ اوسمُت یِم اَکھ أکِس پَتہٕ اَکھ أکِس پَتہٕ یِم یِوان چھِ۔ ترٛیٚیِم بٕڈٕ چھُ تَوَے سۄ صحت یاب بنسبت کٔمِس؟ گۄڈٕنِکِس بٕڈَس، یعنی کہِ نیٚچوٗ، پَتہٕ مول، پَتہٕ تٔمۍ سُنٛد مول۔ ترٛیٚیِم نفر یُس چھُ، یہِ چھُ بَڑٕ صحت یاب، صحت مند اِنسان۔ تہٕ یُس گۄڈٕنیُک چھُ، سُہ چھُ کمزور گوٚمُت، کیٛازِ تٔمۍ چھُ سٲنۍ پٲٹھۍ مِلاوَٹ دار کھیوٚمُت۔ اس لیے تۄہہِ تہِ پَزِ مِلاوَٹ دار چیٖزَن منٛز پرہیز کَرُن۔ انشاءاللہ پگاہ پَرو أسۍ کِسان بولا۔ کِسان کیٛاہ؟ پگاہ پَرو أسۍ کِسان نے جواب دیا۔ زٔمیٖندارَن کیٛاہ جواب آسہِ دیُتمُت، یہِ پَرو انشاءاللہ أسۍ پگاہ۔